تہٕ یَتھ جایہِ وٕنکیٚنَس أسۍ موجوٗد چھِ، ییٚتہِ، ییٚمہِ جایہِ پٮ۪ٹھ چھُ یِوان ضلعہٕ بڈگوم، ضلعہٕ سرینگر تہٕ ضلعہٕ بارہمولہ اَتھِ، تہٕ دوٗر دوٗر تانٮ۪تھ چھُ ییٚتہِ پٮ۪ٹھ نظر پٮ۪وان۔ یور اَژُن چھُ واریاہ مُشکِل، تہٕ مگر یَتھ کَنہِ نِش وٲتۍ أسۍ، تہٕ ییٚتی چھِ سۄ کٔنۍ ییٚکیٛاہ۔ وننہٕ چھُ یِوان زِ یُس یہِ اَتھٕ گرٛٹ چھُ، یہِ چھُ 750 ؤری پرٛون، تہٕ اَتھ اَتھٕ گرٛٹس چھُ اوسمُت پانہٕ حضرت بابا نوروز ریشی علیہ رحمہ استعمال کران۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ناظرین کرام، سٲنۍ میراث پروگرامُک بیٛاکھ اکھ شُمار ہٮ۪تھ چھِ أسۍ تُہنٛدِس خدمتس منٛز حٲضِر۔ بہٕ چھُس تُہُنٛد میزبان ملک روٗف تہٕ مےٚ سۭتۍ چھِ میٲنۍ ہمراہ بٹ رفیق۔ ناظرین کرام، آز چھِ أسۍ تحصیٖل کھاگ کِس نوروز بابا گامس منٛز موجوٗد تہٕ ییٚتہِ اکھ زیارت شریف موجوٗد چھُ تہٕ ییٚمِس ناو چھُ حضرت بابا نوروز ریشی علیہ رحمہ۔ یہِ چھِ زیارت شریف حضرت بابا ختم الریشیانِ کشمیر بابا حضرت بابا نوروز ریشی رحمۃ اللہ تعالیٰ علیہ۔ یہِ بابا نوروز ریشی رحمۃ اللہ علیہ ٲسۍ حضرت شیخ نور الدین نورانی علمدار ملکِ کشمیر تِہنٛدیو خلیفو منٛز اکھ خلیفہ اکھ۔ تہٕ آز برونٛٹھ لگ بگ 750 ؤری چھِ یِم، 750 ؤری گٔے لگ بگ یِمن ییٚتنَس۔ ییٚمہِ برونٛہہ کہِ زَن ٲسمٕتۍ چھِ، اَتہِ چھُ ہیٚرِ کَنہِ اکھ جنگلَس منٛز اکھ کُل اکھ بُدُل، تَتھ وَنان نَرُس بَسو بُدُل، وٕنکیٚن تہِ مشہوٗر۔ 12 ؤرِین چھِ یِم تَتہِ ٲسمٕتۍ۔ تَوٕ پَتہٕ چھِ پَتہٕ یِم ییٚتَتھ ؤتھمٕتۍ، ییٚتَتھ وٕنکیٚنَس چھِ یِم۔ حضرت بابا نوروز ریشی علیہ رحمہ چھِ حضرت شیخ العالمہٕ سٕنٛدۍ خلیفہٕ روٗدمٕتۍ۔ تہٕ وٕنکیٚنَس یُس آستانہِ عالیہ ییٚتہِ موجوٗد چھُ، یہِ چھُ 2017 منٛز تعمیٖر آمُت کرنہٕ تہٕ وٕنہِ چھِ تعمیٖرٲتی کٲم چلان۔ اَمہِ برونٛٹھ چھُ یہِ آستانہِ عالیہ 2017 منٛز شہیٖد گوٚمُت تہٕ تَمہِ برونٛٹھ چھُ یہِ 2008 منٛز شہیٖد گوٚمُت۔ ییٚمہِ ساتہٕ حظ یِم بُدلَس تَل چھِ 12 ؤرِین ٲسمٕتۍ، تَوٕ پَتہٕ چھِ ییٚتنَس ؤتھمٕتۍ۔ اَتہِ چھِ ییٚمہِ ساتہٕ اوسمُت پَتہٕ تھوڑا کوٹھ کیٛاہ آیہِ بَنٲیِتھ کیٛاہ تامَتھ، لۄکٕٹ پرٛٲنۍ زیارت معموٗلی پٲٹھۍ۔ تَوٕ پَتہٕ چھِ پَتہٕ تِمو پرٛانیو اَتنَس زیارت بَنٲومٕژ اَصٕل۔ ییٚمہِ ساتہٕ زیارت سۄ بَنے تہٕ پَتہٕ حظ گوٚو 2008 منٛز سۄ شہیٖد۔ نارٕ واقعہ گوٚو اَکھ تَمہِ ساتہٕ، اچانک راتھ کیُتھ گوٚو نار ظٲہِر تہٕ گٔے شہیٖد۔ تَمہِ پَتہٕ بَنٲو اَسہِ پَتہٕ بیٛاکھ زیارت، سۄ گٔے 2017 منٛز بیٚیہِ شہیٖد۔ تہٕ سُہ تہِ گوٚو راتھ کیُتھ یہِ نار ظٲہِر تہٕ اَسہِ لوٚگ نہٕ یہِ پَتہ کہِ یہِ کیٛاہ وجہ گوٚو۔ تہٕ 2017 پٮ۪ٹھ چھِ الحمدللہ وٕنکیٚنَس چھِ تعمیٖر کَران نَیہِ سَرٕ وٕنہِ تہٕ یہِ حظ یہِ وٕنہِ چھِ تعمیٖرٕے سَپدان یہِ زیارت تہٕ وٕنکیٚنَس چھِ ییٚکیٛاہ برونٛٹھ کَنہِ تُہۍ وٕچھِو وٕنکیٚنَس یہِ زیارت تہٕ یورٕ حظ چھُ زائرین ہُنٛد زبردست رش آسان پرٛٮ۪تھ دۄہ الحمدللہ۔ تہٕ اَسہِ اوس روڈٕچ ٲس قلت اَسہِ تہٕ الحمدللہ اللہ تعالیٰ کٔرِنۍ ییٚرِ تہِ وٹٲلی صٲبَس، تِمو کوٚر اَسہِ یَتھ منٛز مدد زیارتَس پَش کَرنَس منٛز۔ تِمو دیُت اَسہِ پَشَس منٛز واریاہ مدد، اَسہِ پَش چھُ اَسہِ وٕنکیٚن ٹرٛسٹَس منٛز کٔرِتھ۔ تَوٕ پَتہٕ اوس اَسہِ روڈٕچ پرٛابلِم زبردست اَسہِ تہٕ روڈ تہِ کوٚر کٕلیر تِمو، روڈ اَسہِ چھُ وٕنہِ یوٚت تامَتھ میکڈم روڈَس سٲرسٕے۔ اَمہِ کِنۍ چھُ رش کٲفی آسان اَسہِ پرٛٮ۪تھ دۄہ، ییٚتہِ چھُنہٕ کانٛہہ دۄہ آسان سُہ ییٚمہِ دۄہ نہٕ زائرین یور یِن۔ ناظرین، وننہٕ چھُ یِوان زِ یُس بابا نوروز ریشی علیہ رحمہ، یہِ چھُ آمُت 700 ٹُو 750 ؤری برونٛٹھ یتھ گامس منٛز۔ 750 ؤری برونٛٹھ چھِ تِمو ییٚتٮ۪تھ اَڑدٔز زِنہِ ہِر لٲجمٕژ تہٕ یتھ زِنہِ ہَرِ پتہٕ بوٗنۍ بنے تہٕ اتھ بوٗنۍ چھِ پتہٕ ستھ شاخ درٛامٕتۍ۔ تہٕ یہِ بوٗنۍ چھِ وٕنکیٚنس تہِ ییٚتٮ۪تھ موجوٗد، یۄس آز برونٛٹھ 750 ؤری بابا نوروز ریشی علیہ رحماو پننہِ اتھٕ سۭتۍ چھِ لٲجمٕژ۔ بوٗنۍ چھِ، یہِ چھِ نَرُس بَب صٲبَن أمۍ آسہِ تَمہِ ساتہٕ اَرداہ زِنہِ ہِر لٲجمٕژ اَتنَس۔ اَتہِ ٲس نہٕ بوٗنۍ چھِ ٲسمٕژ تامَتھ یہِ کِہیٖنۍ۔ سۄ حظ آیہِ پَتہٕ تَتھ بَنے بوٗنۍ، تَتھ درٛاے پَتہٕ ستھ شاخ۔ ستھ شاخل بوٗنۍ وٕنکیٚنَس تہِ مشہوٗر اَتنَس۔ آ، یہِ چھِ تَمہِ ساتہٕ لٲجمٕژ۔ یہِ حظ گٔے دٔز تہِ واریاہ لَٹہِ، ییٚمہِ ساتہٕ زیارت دۄیہِ لَٹہِ گٔے شہیٖد، یہِ حظ گٔے پوٗرٕ ختم تَمہِ ساتہٕ نارٕ سۭتۍ، مگر بیٚیہِ ہۄکھِتھ درٛاو اَتھ بیٚیہِ مطلب تَمہِ ساتہٕ بامُن۔ ناظرین کرام، ییٚتہِ چھُ اکھ ناگ اکھ موجوٗد، یُس آز برونٛٹھ 750 ؤری نوروز بابا ریشی علیہ رحماو چھُ پننہِ عصائے مبارکہٕ سۭتۍ ییٚتہِ زٔمیٖن ترٛوٗنٛک دِتھ ناگ اکھ درٛامُت۔ تہٕ یہِ ناگ چھُ وٕنکیٚنس تہِ موجوٗد تہٕ وٕنکیٚنس چھُ یہِ یتھ پوٗرٕ گامس سٲراب کران۔ تہٕ ییٚتہِ چھُنہٕ اَمہِ برونٛٹھ آبا وابا تہِ کِہیٖنۍ اوسمُت۔ ییٚتنَس چھُ اکھ ناگ یِمو کوٚڑمُت پننہِ دستہِ پاک سۭتۍ۔ تہٕ تَمہِ سۭتۍ چھِ وٕنکیٚن أسۍ پوٗرٕ یہِ سٲنۍ یۄس یہِ بستی چھِ، لگ بگ چوٗلہٕ ہَتھ کھنٛڈ چھِ سٲنۍ یہِ بستی وٕنکیٚن سُہ آب کھٮ۪نَس چٮ۪نَس لگان اَسہِ وٕنکیٚن زٔمیٖن زِراعتَس تہِ۔ ناظرین کرام، نوروز بابا ریشی علیہ رحمہ سٕنٛدِس آستانہِ عالیہس چھُ دۄشنہِ سایڈٕ اکھ پرائیویٹ گیسٹ ہاوُس تہِ موجوٗد۔ یِم یور یِنہٕ وٲلۍ عقیٖدت مند چھِ، تِم ہٮ۪کن، اگر دوٗرِ پٮ۪ٹھ چھِ یِوان، تہٕ تِم ہٮ۪کن ییٚتہِ راتھ گُزٲرِتھ۔ دَپان حظ، اَکہِ ساتہٕ ٲسۍ یِم نٮ۪ماز پَران، تَتھ چھِ وٕنکیٚن تہِ مشہوٗر سۄ نَرُس بَب صٲبٕنۍ پٮ۪نٛڈ، نٮ۪مازِ پٮ۪نٛڈ۔ سُہ حظ اوس نٮ۪ماز پَران، یہِ داند ژوٚل أمِس اَتہِ نَس، أمۍ لٲج نٮ۪ماز پَرٕنۍ، داند ژوٚل۔ أمۍ حظ اَتہِ حظ برونٛٹھ کَنہِ کٔنۍ، أمۍ دیُت کَنہِ حُکُم، دوٚپنَس، "أمِس داندَس کَر تھپھ حالَس۔" تٔمِس داندَس حظ گوٚو کَنہِ منٛز پَڑُر بنٛد۔ یوٚتام نندرس باب صٲبن نٮ۪ماز پٔر۔ تَتھ پَتہٕ حظ ؤتھۍ تہٕ درٛاے یِمہٕ۔ ناظریٖن، أسۍ وٲتۍ تَتھ جایہِ یَتٕتھۍ سۄ کٔنۍ موٗجوٗد چھےٚ، یَتھ کَنہِ منٛز تٔمِس دانہٕ سُنٛد سُہ پَڈُر بنٛد گٔیاو۔ ؤلِو وٕچھو أسۍ تہٕ تُہۍ۔ یور اَژُن چھُ واریاہ مُشکِل تہٕ مگر یَتھ کَنہِ نِش وٲتۍ أسۍ تہٕ یِہوٚے چھِ سۄ جاے، یِہوٚے چھِ سۄ کٔنۍ یَتٕتھۍ تٔمِس دانہٕ سُنٛد پَڈُر گٔیاو بنٛد۔ تہٕ ییٚمہِ ساتہٕ بابا نوروز ریٖشی علیہ رحمہ نٮ۪ماز ٲسۍ ادا یَتٕتھۍ کران تہٕ دانٛد وٮ۪ژھِ ہے ژَلُن تہٕ مگر یَتھ کَنہِ منٛز گوٚو تٔمِس سُہ پَڈُر بنٛد تہٕ یوٚتام تِمو نٮ۪ماز کٔر اختتام، توٚتانٮ۪تھ روٗد دانٛد ییٚتی بنٛد، ییٚتھۍ کَنہِ منٛز۔ تَوٕ پَتہٕ اوس یِمَن اَکھ ریٚش اَکھ اوسمُت آسان ییٚتنَس۔ تٔمِس ٲسۍ وَنان شالہٕ صٲب، تَمے سۭتۍ اوس پَتہٕ سُہ مشہوٗر۔ أمِس حظ اوس دَپان کۄکُر اَکھ اوسمُت نندرس بابَس پَنُن آسان۔ تٔمۍ حظ چھِ کٔرمٕژ کٲم، یہِ حظ یہِ، تٔمۍ ریٚشہِ اوس، یہِ اوس نندرس باب صٲب کوٗتاہ دوٚر درٛامُت چَکرَس تہٕ أمۍ اوس یہِ کۄکُر مورمُت کھیوٚن۔ اورٕ آو نندرس باب صٲب تہٕ أمۍ ووٚننَس أمۍ ریٚشہِ، دوٚپنَس، "یہِ حظ کھیوٚو أمۍ شالَن۔" نندرس باب صٲب دوٚپُس، "تٔمِس شالَس تہِ کھیٚیہِ شالٕے۔" بہرحال، اَکہِ دۄہ ووٚتھ سُہ ریٚش کھاکھ، مطلب، کُنہِ جایہِ آسہِ ہے کامہِ گوٚمُت، اَتہِ روٚٹ شالو یہِ۔ أمۍ سٕنٛز کاوو پَتہٕ أڈجہِ تٔمۍ سٕنٛز ییٚتنَس ہووُس، تِمو کوٚر ٹاو ٹاو تہٕ نندرس باب صٲب تِمَن اوس مویَن تہٕ تِمَن آو سَمٕجھ کہِ یہِ کیٛاہ دٔلیٖل چھےٚ۔ دوٚپمَس، "گژھِ تِم أڈجہِ تھٲیِو جمع۔" سۄ جاے چھِ وٕنکٮ۪ن تہِ مشہوٗر، شال صٲبٕنۍ قبر تَتھ۔ پَتہٕ کٔر جمع تِم أڈجہِ ؤڈجہِ تِمو کاوو تہٕ مطلب پٮ۪ٹھ تَتھ چھِ وٕنکٮ۪ن کھَسٕنۍ وَسٕنۍ وِزِ کَنہِ پھوٚل لایان۔ پَتہٕ اوس نندرس باب صٲب پرٛٮ۪تھ کٲنٛسہِ ووٚنمُت چھُن تَمہِ ساتہٕ کہِ کھَسٕنۍ وَسٕنۍ وِزِ ٲسۍزیو کَنٮ۪س سَتھ پھٔلۍ اَتھ لایان یا کَنٮ۪س نَو پھٔلۍ۔ سۄ جاے چھِ وٕنکٮ۪ن تہِ مشہوٗر تَتہِ نَسَن۔ ناظریٖن کرام، وٕنکیٚنَس چھِ أسۍ پَکان تَتھ بُدلَس کُن، یَتھ بُدلَس تَل بابا نوروز ریٖشی علیہ رحمہ گۄڈٕنِکٮ۪ن 12 ؤرِین عبادت کٔر۔ تہٕ وٕنکیٚنَس چھِو تُہۍ وٕچھان آستانہِ عالیہ پٮ۪ٹھ کوتاہ دوٗر چھِ أسۍ، تہٕ یَتھ جایہِ وٕنکیٚنَس أسۍ موجوٗد چھِ، ییٚمہِ جایہِ پٮ۪ٹھ چھُ یِوان ضلعہٕ بڈگوم، ضلعہٕ سرینگر تہٕ ضلعہٕ بارہمولہ اَتھِ، تہٕ دوٗر دوٗر تانٮ۪تھ چھُ ییٚتہِ پٮ۪ٹھ نظر پٮ۪وان۔ ناظریٖن، أسۍ وٲتۍ تَتھ بُدلَس نِش، یَتٕتھۍ بابا نوروز ریٖشی علیہ رحمہ گۄڈٕنِکٮ۪ن 12 ؤرِین عبادت چھِ کٔرمٕژ۔ تہٕ اَمہِ بُدلٕکۍ وِجوَلٕز ہیٚکِو تُہۍ پانہٕ وٕچھِتھ۔ تہٕ یَتھ بُدلَس پٮ۪ٹھ کَنٮ۪تھ چھِ اَکھ علم تہِ کھٲلِتھ۔ تہٕ یِہوٚے چھِ سۄ جاے، یَتھ جایہِ تِمو یِمَن 12 ؤرِین عبادت کٔر، گۄڈٕنِکٮ۪ن 12 ؤرِین۔ تہٕ اَتٕتھۍ چھُنہٕ، وٕنکیٚنَس وٲتۍ أسۍ یَتُتھ تہٕ رٲتۍ راتَس اوس روٗد پٮ۪وان، مگر اَتھ جایہِ چھُنہٕ اَکھ قطرٕ تہِ روٗد پیوٚمُت کِہیٖنۍ۔ یہِ ہیٚکِو تُہۍ پانہٕ تہِ وِجوَلَن منٛز وٕچھِتھ۔ یہِ جاے چھِ تِژھٕے، روٗد روٚستُے چھِ یہِ، ہوٚچھ چھِ یہِ اَتٕتھۍ۔ تہٕ یہِ بُدُل ہیٚکِو تُہۍ پانہٕ وٕچھِتھ، یہِ کوٗتاہ پرٛون چھُ، 750 ؤری پرٛون بُدُل چھُ یہِ۔ تہٕ تَمہِ برونٛٹھ آسہِ ہے یہِ بُدُل اَتٕتھۍ، 750 ؤرِیو برونٛٹھ آسہِ ہے یہِ بُدُل اَتٕتھۍ۔ تہٕ تَمہِ پَتَن 750 ؤری گٔے اَتھ تَنہٕ، ییٚمہِ پٮ۪ٹھ بابا نوروز ریٖشی علیہ رحمہ یَتٕتھۍ عبادت ٲسۍ کَران۔ تہٕ ییٚتہِ پٮ۪ٹھ چھِ پَتہٕ تِم بۄن کُن ؤتھمٕتۍ تہٕ بۄنہٕ کَنٮ۪تھ چھِ تِہِنٛز زیارت شریٖف۔ تہٕ تٔتی چھِ تِم مدفوٗن تہِ۔ وَننہٕ چھُ یِوان زِ ییٚمہِ ساتہٕ تِم یور چھِ آمٕتۍ یَتھ بُدلَس نِش، تہٕ کھاگہٕ ہیوٚر چھُ اوسمُت سٲرسٕے جنٛگلٕے یوت۔ اَتھ چھَنہٕ بستی کُنہِ تہِ جایہِ ٲسمٕژ، صرف چھُ اوسمُت جنٛگُل۔ تہٕ تَمہِ ساتہٕ چھِ کھٔتمٕتۍ تِم یَتھ جایہِ۔ تُہۍ ہیٚکِو پانَے انداز لگٲیِتھ زِ تَتہِ پٮ۪ٹھ یوٚتَتھ تانٮ۪تھ جنٛگلَس منٛز یُن تہٕ پَتہٕ یَتٕتھۍ عبادت کَرٕنۍ۔ بوٚڑ دۄہ چھُ آسان ییٚتہِ وۄرُس پاک، لگ بگ اپریلَس منٛز چھُ آسان۔ پَتہٕ چھُ کٲشرِ مُطابِق سُہ پَتھ برونٛٹھ تہِ یِوان تہٕ اکثر چھُ اَسہِ اپریلَس منٛز سُہ یِوان۔ اَسہِ چھُ آسان شب أکِس راتَس ییٚتہِ، دوٚیمہِ دۄہ چھُ وۄرُس آسان تہٕ ترٛیٚیِمہِ دۄہ چھُ پَتہٕ مٲلہٕ آسان۔ آ، مٲلَس منٛز چھِ اَسہِ پوٗرٕ علاقَس منٛز یِم لگ بگ کشمیٖر کہِ کوٗنو کوٗنو پٮ۪ٹھ چھِ واتان مٲلَس منٛز یور زائرین۔ آ، زیارت چھِ وٕنہِ تعمیٖرے سپدان تہٕ وۄنۍ چھِ وٕنہِ مطلب جورِ وورِ چھِ کرنَے اَتھ تہٕ بیٚیہِ چھِ اَتھ شیٖشہٕ ویٖشہٕ لاگنَے، وۄنۍ چھِ أنٛدرٕ تہِ باقٕے کٲم اَتھ۔ تہٕ اَمہِ مٔزیٖد کوٚر اَسہِ پَتہٕ یہِ جامع مسجد چھِ أسۍ ییٚکیٛاہ تعمیٖر کران ییٚتَس۔ یہِ تہِ چھِ تعمیٖرے سپدان وٕنہِ، الحمدللہ لٔج وۄنۍ کمپلیٖٹ گژھنہِ۔ اَتھ چھِ آز ییٚکیٛاہ کٲم چھِ تُہۍ وٕچھان اَتھ چلان وٕنہِ تہِ۔ اَمہِ مٔزیٖد چھُ کٲنٛسہِ ییٚتہِ نیاز ویاز آسان ترٛاوُن، اَسہِ چھِ کینٛہہ سیب تھٲومٕژ لٲگِتھ، سیبہِ نِش چھُ اٮ۪کاوُنٛٹ نمبر تہِ تھوٚومُت لیکھِتھ، اٮ۪کاوُنٛٹَس منٛز آسہِ ٹرٛانسفر کران چھِ أسۍ، تہٕ یَس کَرُن آسہِ۔ تہٕ اَمہِ پَتہٕ چھِ أکیٛاہ سیب تَتھ منٛز نیاز ترٛاوان۔ اَمہِ مٔزیٖد چھُ کٲنٛسہِ آسان، مطلب، ییٚتہِ رَنُن شَنُن چھُ آسان، کٲنٛسہِ کَٹھ چھُ آسان نیاز، کینٛہہ چھُ آسان، تَمہِ خٲطرٕ چھُ اَسہِ اِنتظام تھوٚومُت، باضٲبطہٕ بانہٕ چھِ اَسہِ ییٚتہِ تھٲومٕتۍ، مطلب، أکیٛاہ شَڈ چھُ اَسہِ، تَتھ منٛز چھِ رَنان، آبَن وابَن فیسلٹی چھِ، پرٛٮ۪تھ کینٛہہ فیسلٹی اَسہِ زائرین خٲطرٕ تھٲومٕژ اَسہِ ییٚتَس دٔستیاب۔ ناظریٖن، اُمید چھِ زِ أزِچ ڈٲلۍ آسہِ تۄہہِ ٹارِ کھٔژمٕژ، یَتھ منٛز أسۍ کَتھ کٔر حضرت بابا نوروز ریٖشی علیہ رحمہ سٕنٛدِس آستانہِ عالیہس مُتعلِق۔ اگر تُہنٛدِس علاقس منٛز تہِ کانٛہہ میٖراث چھُ، تُہۍ ہیٚکِو اَسہِ سۭتۍ رٲبطہٕ کٔرِتھ۔ تُہۍ ہیٚکِو اَسہِ بۄنہٕ کَنہِ کومٮ۪نٛٹ باکسَن منٛز تہِ لیکھِتھ تہٕ تُہۍ ہیٚکِو اَسہِ میسیج یا کال تہِ کٔرِتھ۔ أزکِس پروگرامَس منٛز دِیِو اَسہِ ییٚتی اِجازت۔ مےٚ تہٕ میٲنِس سٲتھیَس بٹ رفیٖقَس، تُہۍ تہٕ أسۍ بِہِو خۄدایَس حوالہٕ۔